امام حسینُن بوے خاص حضرت عباس علیہ السلام سون دیٖنٕکۍ تہٕ دُنیہٕکۍ ٲخرتٕکۍ مُشکِل کر آسان۔ وۄنۍ ہمساے اکھ، خدایا شفیع چھی میٖرابِ کوثر، علی مرتضیٰ یَنن قوم کٮ۪ن نوجوانن کر علمُک نَے سان عطا۔ عباس موسیٰ بن جعفر، ییٚمۍ سٲیِل مےٚ ییٚتُتھ آو، أمِس چھُ بچن ایگزام۔ خدایا، تِم کرُکھ کامیاب کامران۔ خداوندا، اَسہِ تہِ کر فتح نصرت عطا۔ اَسہِ واتنٲیزِ نہٕ کُنہِ غمس منٛز الا غمِ سید الشہداء۔ یِم یتھ جایہِ جمع گٔمٕتۍ چھِ، زن مرد صغیر کبیر۔ خدایا، شفیع چھی آفتاب نبوت جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، سٲنِس صدر محترم سُنٛد سایہِ تھاو بالہٕ باقی۔ أمِس تہِ کر شفایہِ کلی عطا۔ خداوندا، شفیع چھی محمد عربی صلی اللہ علیہ وآلہ وسلم، یِم اَمہِ دُنیا نِتھ آزادن تائب شیخ سید مولوی ذاکر، علماء دین مبین، مجتہدین، مصنفین، واعظین، ذاکرین، تِم کرُکھ سٲری دٲخلِ جنت۔ تازٕ مرحوٗمان کرُکھ دٲخلِ جنت۔ اموات حاضرین کرُکھ دٲخلِ جنت۔ میٲنۍ اموات کرُکھ دٲخلِ جنت۔ پننہِ انعام اکرام سۭتۍ کرُکھ مسرور۔ قبر تِہنٛز کر پُر نوٗر۔ معبود، اسلامُک ظلم ظٲلم فنا۔ سانہِ قومُک ظلم ظٲلم فنا۔ ایرانُک ظلم ظٲلم فنا۔ سانہِ قومُک ظلم ظٲلم فنا۔ سانہِ اتھٕ کرُن سون امام ظہور۔ تٔمۍ سٕنٛدِ دیٖدارٕ سۭتۍ کر سان پُر نوٗر۔ ییٚمِس شہیٖد سٕنٛدِس ناوس پٮ۪ٹھ پٔرِو سٲری بآوازِ بُلند اکھ صلوات۔ بس، بس، بس۔ بہٕ چھُس جناب اکھ صٲبَس معٲفی منٛگان۔ اگر تۄہہِ جوانن تکلیف گژھیو نا، علی اکبر نہِ پاس بِہِو نا پتھر، بِہِو پتھر، بِہِو پتھر، تُہۍ کیٛازِ تماشہٕ گیری کران تھوٚد ؤتھِتھ؟ چانہِ اندر بِہِو پتھر۔ حضرات، تُہۍ چھِو آمٕتۍ یتھ دربارس منٛز، قسم چھُم ییٚمسٕے بادشاہ سُنٛد، مےٚ تہِ ٲسۍ کینٛہہ مُشکِلات۔ بہٕ آس ییٚمِس آگس پنٕنۍ مُشکِل ہٮ۪تھ، أمۍ سٕنٛدِ روحُک قسم، أمۍ سٕنٛدِ قبرِ ہُنٛد قسم، مےٚ گٔے ییٚتھی آسان۔ مگر یتھ لایق بہٕ اوسُے، امام حسینٕنۍ زوار یتھ مجلسہِ منٛز، امام حسینس دوٚپ، أمۍ سٕے کوٚرُم عرض، بہٕ تہِ وۄنۍ گۄناہ گار تہِ ووتُس تِمن جاین، تۄہہِ تہِ کٔرِو 14 ماسن منٛز زیارت نصیب۔ مگر عزادارو، بہٕ کرٕ سٮ۪ٹھاہ نہایت مختصر۔ وقت چھُ تنگ، جناب آپ سب تشریف آور۔ اوس یہِ تہِ اوٚن نہ دعوت کٔرِتھ، أسۍ ما آسہٕ ہو وٕنکیٚس دوزدارِ اہلِ بیت۔ یہِ تہِ آو دعوت کٔرِتھ اَننہٕ، مگر تۄہہِ چھو تُہۍ امام حسینٕچ جٹ کٔرِو۔ اوس تِمن خطن کُن وٕچھان، زار زار ودان، امام حسین۔ ییٚتہِ چھِ امام صٲبن بٮ۪مار، خدایا وٕنکٮ۪ن بٮ۪مارن بخش شفا۔ ییٚتہِ چھُ ذاکرہ امام سُنٛد نیٚچوٗ، ییٚتہِ چھُنہٕ تام مٲلِس میٲنِس قبضہٕ دۄہ۔ خدایا امام حسین پاس ییٚتہِ ساتہٕ بخشُس شفا۔ مگر امام حسین کیٛازِ ودان؟ تُہۍ بوٗزِو بلکہ بلایہِ۔ بس، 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 ژھۄپہٕ، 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 ژٕ وَندَے۔ جوٲنی وَن، جوٲنی وَندَے۔ ودان پانہٕ یہِ فرماوان اوسُم رسول سبحان، ووتُے سُہ وعدے آز۔ خدا کٔرِن مےٚ سان أمۍ سۭتۍ پاس دیٖن دُنیا آباد۔ خدا کٔرِن پرٛٮ۪تھ غمس منٛز شٲدی منٛز تبدیٖل۔ مگر تُہۍ چھِو وۄنۍ پننِس آگس آمٕتۍ۔ تُہۍ بِہِو سا پتھر، بہٕ ہسا وَنو جوٲنی۔ ہے، بِہِو حظ پتھر، بہٕ ہسا وَنو بلاے۔ مگر عزادارو، خدا تھٲیِن تُہنٛزن کورٮ۪ن، سانٮ۪ن کورٮ۪ن سانہِ مالیُک سایہِ بہار۔ مگر امام حسین کیٛازِ حظ اوس ودان؟ مےٚ اوس سُہ وعدٕ برابر، توے چھُ ودان۔ وٕچھس ییٚلہِ جناب زینب زار زار وداوان۔ ہیٚکِو حظ کورِ مولو نَرِ تُلِتھ؟ آیہِ وارٕ فتح۔ صبر، صبر۔ میانہِ بایہِ، ژےٚ کیٛاہ کوٚرُے سوال، ژٕ کیٛازِ چھُکھ ودان؟ دوٚپُس، بیٚنہِ، ژےٚ چھُے پتہ، مےٚ چھُنہٕ پھیران پنُن، بہٕ کٔژَن مزارن یِمہٕ ساوُن۔ مگر میٲنۍ بیٚنہِ، مےٚ چھُ چون پھیران۔ ژٕ کِتھ کٔنۍ لگکھ میٲنۍ اولاد یَتھ پارٕ شہرن؟ مگر عزادارو، تُہۍ چھِو نہٕ آمٕتۍ یِم آز شہیٖدس زیارتس، مگر امام حسین کوٚت گوٚو؟ یہِ گوٚو روضۂ رسولس منٛز۔ مگر کیٛاہ کوٚرُن؟ بہٕ وٕچھٕ دوستانِ اہلِ بیت کِتھ کٔنۍ دِن خراج عقیدت امام حسینس، بیٚیہِ أمِس شہیٖدس۔ دوٚپُس، بٔڈۍ بابا، بہٕ صٲب سپنے مسافر۔ بہٕ صٲب سپنے مسافر۔ چھُم مےٚ ارادے واپس گژھُن۔ مگر میانہِ بٔڈۍ بابا، بہٕ ترٛاوَے وۄنۍ مدیٖنہٕ۔ مےٚ چھُ کوفس گژھُن۔ اگر تۄہہِ تہِ کانٛہہ مُشکِل چھُ، حاضرین منٛز چھُ مُشکِل، تھٲیِو دِلس منٛز۔ مگر امام حسین چھُ وِدا کران مدیٖنس۔ دوٚپنس، بٔڈۍ بابا، کٔرۍزٮ۪م دُعا وٲتِتھ کربلا، کٔرۍزٮ۪م دُعا وٲتِتھ کربلا۔ حسین۔ بہٕ وَنَے جوٲنی، مےٚ چھُنہٕ ٹایم، واللہ ٹایم چھُم نہٕ۔ جوٲنی وَنَے، جوٲنی وَنَے۔ تیٚلہِ تُلِو امام حسین سٲری نَرِ۔ بٔڈۍ بابا، بہٕ صٲب سپنے مسافر۔ وَنان یِمَن جوانَن، ہے سفید نَتہِ۔ حضراتو کیٛاہ چھُ عرض کران روضہ رسولس منٛز؟ بٔڑۍ بابو، کٔرۍ زٮ۪م دۄہ وٲتِتھ کربلا، حسین۔ پتھر بِہِو، پتھر بِہِو، پتھر بِہِو۔ مگر امام حسینن بٔڑۍ بابس رۄخصت ہٮ۪وان۔ خدایا قسم چھُ حضرت زہرا سُنٛد۔ اَسہِ کر 14 معصومن جناب زہرا سٕنٛز زیارت نصیب۔ سٲنۍ مُشکل کر آسان۔ اَسہِ چھِنہٕ داد رسان خداے 14 معصومن بغٲر۔ کانٛہہ اکھ چھُنہٕ اَسہِ داد رسان۔ سٲنۍ دٲنِک تہٕ دٔنی مُشکل کر آسان۔ مگر امام حسین دَپیو، بہٕ گژھٕ گۄڈٕ مزارِ بقیس پٮ۪ٹھ۔ حٲج صٲبو چھُ وٕچھمُت، ییٚتہِ چھِ حٲجی واریاہ، مگر عزادارانِ حسین خدا کٔرِنۍ مُشکل آسان۔ بہٕ لگے بلاے، بہٕ لگے حاجت آ امام حسین پاس۔ بہٕ لگے بلاے، بہٕ لگے بلاے۔ بڑٕ بابا، کٔرۍ زٮ۪م دۄہ وٲتِتھ کربلا۔ حسین۔ خدا کٔرِنو مُشکِل آسان، بس۔ مگر امام حسین درٛایو، وۄنۍ دوٚپُن، بہٕ گژھٕ مزارِ بقیس منٛز، ییٚتہِ چھِ حٲج تہِ۔ حٲج صٲبن اگر تکلیف گژھِ، یِم تُلن نارِ۔ تَتہِ وٕچھُن، تَتہِ وٕچھُن، جدِ ہٕنٛزِ قبرِ پٮ۪ٹھ ریل کران، روزِ تہٕ حصہ جناب۔ سبحان اللہ۔ مےٚ چھُنہٕ ییٚتہِ ٹایم، بہٕ منٛگہٕ ہا خاک۔ جناب زینب کبریٰ گٔمٕژ پننہِ جدِ نِش۔ بہٕ حض وَنَے بیٚیہِ حاج صٲبا، یہِ چھُ تازٕ آمُت مکہٕ پٮ۪ٹھٕ مدیٖنہٕ پٮ۪ٹھ زیارت کٔرِتھ۔ تَتہِ وٕچھُن جدِ ہٕنٛزِ قبرِ پٮ۪ٹھ ریل کران جناب۔ بس میٛانہِ گٮ۪وَن ییٚلہِ یوت صدا۔ امام عالی مقام چھُ وٕچھان پننہِ بیٚنہِ جدِ عالیہ مکرمہ جناب خٲطرٕ۔ بلا گٔے بلاے، بلا گٔے بلاے، زُو وَندَے، زُو وَندَے، جوٲنی وَندَے۔ مگر بلا گٔے بلاے، بہٕ حض وَنہٕ صٲبا زُو۔ مگر نیل کران جدِ ہٕنٛزِ قبرِ پٮ۪ٹھ۔ کیٛاہ چھُ عرض کران؟ کیٛاہ چودھری امام حسین، امام حسین اَمہِ مُصیٖبت چہِ وقتُک ہیٚکوا نَرِ تُلِتھ؟ تُہۍ ما تھٔکِو؟ تَتہِ وٕچھُن جدِ ہٕنٛزِ قبرِ پٮ۪ٹھ نیل کران جناب۔ دوٚپنَس میٛانہِ جدیوے، ژٕ پانہٕ شٔنگِتھ روٗز ہم، ژٕ پانہٕ جنتس منٛز روٗز ہم، روٗز ژےٚ اِستادے بہٕ دۄکھانٕے۔ پننہِ دٮ۪دِ گژھان فریاد۔ مگر نورِ زہرا سلام اللہ علیہا کیٛاہ عرض کران پننہِ دٮ۪دِ قبرِ مطہرس پٮ۪ٹھ؟ دوٚپنس، میون دٮ۪دیو، تمہِ ساتہٕ ییٖزٮ۪م، تمہِ ساتہٕ ییٖزٮ۪م، تھاونم استادے، ییٚلہِ یزیدس برونٛٹھ۔ مگر میٲنۍ دٮ۪د، اگر ژٕ یِکھ، ژٕ کیٛاہ اَنکھ؟ میون دٮ۪دیو، أنۍ زٮ۪م وَلُن کینٛژھا، أنۍ زٮ۪م وَلُن کینٛژھا، آسَے اُفتادے بہٕ بُرکہٕ۔ میٲنۍ جوٲنی لٔگۍ فدا تۄہہِ بِہِو پتھر، بہٕ لگاو بلاے، بہٕ وَنو جوٲنی، وقت گوٚو ژیر۔ مگر حضرات مومنین، ییٚلہِ أسۍ کٔہمِس پٮ۪ٹھ آز ٲسۍ نا ییٚتہِ أڑۍ علاقس چھِ کران، اَسہِ ووت نہٕ رِزق۔ مگر نظر ترٲوِو امام حسینن اطفالن کُن، دخلتن کُن، اسیرن کُن، ترٛٮ۪ن دۄہن دِتُکھ گژھنہٕ روزدار، مگر افطار تہِ اوسُکھ نہٕ بنیومُت۔ مگر ییٚمہِ ساتہٕ وۄنۍ ووت آب، یہِ ووٚن حوصلہٕ سۭتۍ آشِنہِ، مگر ییٚلہِ ووت آب خیمن منٛز، مگر نورِ زہرا سلام اللہ علیہا ونان حضرت سکینہ خاتوٗنس، دوٚپنس، کوٗر، وۄتھ چےٚ ترٛیش۔ دوٚپنس، پتہٕ یہِ کتہِ وٲژ؟ اَسہِ آو حضرت عباسس آب ہٮ۪تھ۔ روزدارو چھُ وۄنۍ کٲنٛسہِ مُشکِلات۔ ترٛٲیِو حضرت سکینہ ہُنٛد خالقس وسیٖلہٕ۔ یَتھ گژھِ مُشکِل آسان۔ مگر عزادارو فرمٲیش کٔرنس۔ دوٚپنس، کوٗر یٲے، آز ہتہِ آرام ساتس۔ آز دی جلال مے، وا گُزار آب۔ دوٚپنس، کوٗر یٲے، ناو امام حسین داماد، ناو حضرت عباس داماد، اصغر یادے، قاتل۔ بس، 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 تُہۍ بِہِو پتھر، تُہۍ بِہِو پتھر۔ یہِ ٲخری مِصرٕ وننہٕ۔ مگر جناب سکینہ خاتوٗنن امام حسین ٹاٹھۍ کوٗر سلام اللہ علیہ ترٛیش رٔٹ۔ جناب علی مقدمس گوٚو خیال یہِ چیٚیہِ وۄنۍ پانس۔ مگر ییٚلہِ گِلاس، مگر کتُن گٔے، دپان یہِ گٔے خامل پتھ کُن۔ یہِ چھِ ژھانڈان بابن کتھ جایہِ کوٚر علی اصغر دفن۔ مگر حسن درٛاے حسین علیہ السلام۔ کیٛاہ کوٚرُن؟ یا